اسلام علیکم دوستو امید چھ کرن کہ تو اسو بخیر و عافیت تو سری آسن اصل پٹ مے چھ گزارش اخ ریسنٹ انسیڈنٹ اخ گو کرس مز کہ بچہ اخ اس صبح چلن سکول بس مز بون تو ام ساتھ مے بوز کہ سو بچو بال بال مے آئی نہ حقیقت نیندر کے زون بہن کی تو مے کر کم تم ساتھ مے کر کنسرن اتھارٹی سے کات چونکہ یس اس ڈسٹرکس مز ونکس اے آر ٹی او صبح مش جگری یار سو یم سات میں تمہیں ستھ کر تمہیں تہ کیا انتظامات ات خطر تھم تہند آفسن کور میں انفارم ایٹ لیسٹ یم سات میں ڈاکٹر صاحب ست کر تمو دو کہ اس آلریڈی گائڈ لائنز کرم سکول بسن متعلق تم پتہ میں وچ تمو کور فردر ڈائریکٹ دو تو سپریم کورٹ گائڈ لائنز کیا یم زن سکول ایجوکیشن ڈپارٹمنٹ امپارٹ چھ ونکس کرن تتنس کہین پتہ یم سات میں وچ کہ یم زن سپریم کورٹ گائڈ لائنس اگر بہ یہ سپریم کورٹ گائڈ لائن پڑھان چھس چونکہ یتھ مجھ لگ بھگ ایٹ لیسٹ 17 پوائنٹ صاف صاف دیت مگر یمن مز امپارٹنٹ کہ سکول بس گھس بالکل آن لکھت چپر سائڈ سکول بس یا یت مز یہ فسٹ ایڈ باکس گھس آن یت مجھ تمو دوپمت کہ نسا فائر ایکسٹنگوشر باکس اخسا گھس آن بس مز تتنس ست یا بیس کہ یم ہسا درواز چھ بس ہند تم ہسا گھن آن مگر رلائبل لاک آن مطلب اخن تمہ آئی گھس آن تک لاک یس نا بچہ اخلت ہک نکن یا سکول پہ ہسا گھس اٹینڈنٹ ست آن خیر امہ نبر چیز کہ یم زن سپریم کورٹ گائڈ لائنز چھ مگر اہم چیز اخ یتنس کہ گوڈنیت گھس کرن کم کہ یس زن پتم درواز بسن چھ آن سہ گھس گوڈ بند دن کر نمبر زہس پہ اس زن فرنٹ ڈور آن تک تہ گھس یون کمپلیٹ لاک کرنے وائل ان موشن یم سات گاڑی چلان آم سات گھس کمپلیٹ لاک ان کرنے اچھے وچن یتنس سٹیٹسس مجھے وچان امریکہ مجھے وچان کہ یہ سول گاڑین تہ اگر وچو سہ آفینس ماننے کہ اگر اس بروٹم دور تم برہ پکو تم برہ بڑین آن الاؤڈ شرین ہن کتھے امہ سب گھس یون کرنے کہ یم زن تمام سکول انتظامیہ چھ زن آلریڈی ڈائریکشن اے آر ٹو آفس پہ آمت یا سپریم کورٹ چہ گائڈ لائنس چھ کیسے نم امپلمنٹ کرن یمن پزی کرن کام کہ اگر یمن باسن چھ کہ نسا گھر پتہ گھر ہیکو نہ اس بچہ ترائت کیں یم تھیتن پٹیکولر ایریا ہن مز ژور پانچ سٹار یوت فیس چھ رٹن تم پتہ پزی یمن کرن کام کہ اخ کمپلیٹ لاک کرن یوتنس تان گاڑی بالکل سٹاپس مز یہ بچہ گھس نا یتھے پاٹھی بچہ بچہ سہ لگائے کن تہ سات ووٹ اللہ تعالیٰ بچین پگہ اگر کان انٹرالن انسیڈنٹ یوت گھس پتہ کیا جوازت چھسن پتہ اٹ از آلویز فیوٹائل ٹو کرائی اوور سپالٹ ملک جس کو ہم کہتے کہ پھر کیا پچھتانا جب چڑیا چک گئی ہو کھیت ات معاملس مز تمام پیرنٹن تہ گزارش کرنے یا یم گاڑین آسن یا سکول انتظامیہ چھ کہ ات متعلق نیو کی سیریس اینڈ کنسرن سٹیپس دس از ناٹ فیئر اینف کہ مطلب تھی کرو کم کہ کان تہ چلائے بس اتھے پاٹھی تمس آس نا پائی کہین کہ سکول بچہ کتنس کت پاٹھی وسہ خاص کر سکول ایجوکیشن ڈپارٹمنٹ کس ڈائریکٹر صبس یو اپیل کرنے کہ سکولن مز کرنے یم چیز امپلمنٹ ون اگر سکول ہیکن نا ییز ہن کرت کی کہ تم ہیکن پریتھ کان پوائنٹ عملن سپریم کورٹ گائڈ لائن امپلمنٹ کرت کی بٹ ایٹ لیسٹ دے شوڈ امپلمنٹ واٹ از فیزبل اگر ون برہمس ڈورس لاک کرنے کہین مسلہ تم کت پاٹھی شر چلو گاڑی مز لگاؤں بوٹ تو تمہن کن پی دس از دا لائک ریسپانسبلٹی آف دا پٹیکولر سکول دے کی ناٹ لائک جسٹ گو اوے وت دیٹ کہ ہے پائی چھ شر لگو وٹ کن تہ کیا لگو سو مین تمام یہ گزارش کہ ات متعلق کرو تھی پن آواز بلند کہ نسا بی پیرنٹس کرن سکول انتظامیہ ست میٹنگ پریت کن جائیں کہ یم چیز انو سا کارگر کہ برہ پتم ڈور گھس کمپلیٹ لاک روزن سکول بچن خاطر تم گھس اکی ڈورچ اینٹری آسن اکی ڈورک ایگزٹ آسن اینڈ دیٹ ٹو مونیٹرڈ تو امید چھ کرن کہ یس یہ پٹیکولر مسیج چھ تو نیو سری پازٹیو وے مز تو ات مز کرو تھی سپورٹ یوت تیوت کرو یہ شیئر تاکہ پگہ گھس نا کان انفارچونیٹ انسیڈنٹ کس تہ بچس خاطر کہین باقی وسلام السلام علیکم